یہِ چھُ صدائے حریت جموں کشمیر، اجمل بٹ، خاص کتھ باتھ ہٮ۪تھ۔ ٹاٹھیو بوزن والیو، ہرگاہ دُنیاہس منٛز یہِ قٲیدٕ گۄڈٕ پٮ۪ٹھے چلان چھُ آمُت کہِ ریاست ٲسِن یا مُلک، عیٖد ٲسِن یا یُتھُے کانٛہہ تہوار یا بوٚڑ دۄہ، اکثر حکمران چھِ یِتھٮ۪ن موقعن پٮ۪ٹھ جیلن اندر بند قٲدین سۭتۍ نرمی کران یا چھِ تِم یلہٕ یِوان ترٛاونہٕ۔ مگر مقبوضہٕ جوٚم تہٕ کٔشیٖر چھُ شاید دُنیاہُک سُہ اکھ وٲحد بدنصیب علاقہٕ، ییٚتہِ قٲدۍ زن غٲصِب حکمرانن نِش امہِ قٕسمہٕ کہِ خٲرُک تصور تہِ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ اوے آو نہٕ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تہِ بھارتٕکہِ فاشسٹ حکوٗمت کہِ طرفہٕ کانٛہہ تہِ کٲشُر جیلہٕ منٛزٕ یلہٕ ترٛاونہٕ، تِکیازِ بھارتی سامراج چھُ کٲشرٮ۪ن زیادٕ کھۄتہٕ زیادٕ دۄکھ تہٕ اذیت واتناوُن یژھان، تاکہِ کٲشُر گژھِ اتھ نتیٖجس پٮ۪ٹھ واتُن کہِ تس چھِ بھارتٕچہِ غُلٲمی پٮ۪ٹھٕے قناعت کرُن۔ ییٚلہِ زن سانہِ باپتھ یہِ دۄکھ تہِ کم چھُنہٕ کینٛہہ کہِ بھارتی جیلن اندر یِم واریاہ سٲنۍ کٲشِرۍ چھِ 15-15، 20-20 ؤرِیو پٮ۪ٹھٕ، تِم چھِ مُختٔلِف دادٮ۪ن منٛز مُبتلا، یِمن نہٕ گۄڈے کانٛہہ علاج معالجہٕ تتہِ سپدان چھُ کینٛہہ۔ ادٕ امہِ کھۄتہٕ دوٚیِم تہٕ دُگیُن ظُلُم چھُ یہِ کہِ کرونا کِس یتھ وبہس منٛز تہِ تِہنٛدِ بچاو خٲطرٕ چھُنہٕ کانٛہہ اقدام سپدان کینٛہہ، بلکہِ تکلیف دہ کتھ چھِ یہِ کہِ کٔشیٖرِ ہٕنٛدیو جیلو پٮ۪ٹھ چھِ سٲنۍ قٲدۍ یِوان کڑنہٕ، تِم چھِ بھارتہٕ کٮ۪ن مُختٔلِف جیلن منٛز واتناونہٕ یِوان، یِم جیل زن گۄڈے کرونٕکۍ گڑھ چھِ بنیمٕتۍ، ییٚمہِ کِنۍ تِمن ساسہٕ بٔدٮ۪ن سانٮ۪ن قٲدٮ۪ن ہٕنٛدۍ رشتہٕ دار ٲسِن، انگ ٲشناو یا خاص طور مٲلۍ ماجہِ، تِم چھِ سخت دۄکھس منٛز مُبتلا۔ تِم چھِ واویلا کران، تِم چھِ آہو زٲری کران کہِ سٲنۍ خانہٕ مٲلۍ گٔژھۍ یلہٕ یِنۍ ترٛاونہٕ۔ کیٛاہ انسٲنی حقوقچن عالمی تنظیٖمن چھِنا یہِ کٲشرٮ۪ن ہٕنٛز آہو زٲری واتان کینٛہہ؟ ییٚلہِ زن کینٛژن لُکن ہُنٛد یہِ خیالِ خام تہِ اوس کہِ نریندر مودی ما ترٛاوِ چانکیہ سٲزشہِ تحت یتھ عیٖز پٮ۪ٹھ کینٛژن کٲشرٮ۪ن جیلو منٛز یلہٕ تہٕ اتھ سٲزشہِ تحت کرِ سُہ کٲشرٮ۪ن ہٕنٛدۍ دِل زیننٕچ کوٗشش۔ مگر مُسلم تہٕ کشمیر دُشمنی ہٕنٛدِس جنوٗنس منٛز مُبتلا نریندر مودیَن کوٚر نہٕ امہِ قٕسمٕچ خٲرُک کانٛہہ اظہار کینٛہہ، نہ دیُتنس جنوٗنن یہِ کرنہٕ۔ ویسے تہِ پزِ نہٕ امہِ قٕسمہٕ کِس RSS کِس کار سیوک جنوٗنس سۭتۍ کُنہِ نیکی یا خٲرُک توقع تھاوُن کینٛہہ، یُس زن گجرات کٮ۪ن 2000 کھۄتہٕ زیادٕ مُسلمانن ہُنٛد قٲتل چھُ قرار آمُت دِنہٕ۔ اتھ سۭتۍ سۭتۍ وُچھ اسہِ یہِ تہِ کہِ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ روٗد فاشسٹ بھارتی حکوٗمت کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرٕکۍ یِم عام لُکھ چھِ، تِمن خلاف جبر، قتل تہٕ گرفتٲرین ہُنٛد سلسلہٕ جٲری۔ أمِس سامراج سُنٛد یہِ ظُلُم کیٛاہ چھُ؟ یہِ چھُ دراصل أمۍ سٕنٛز مایوسی، أمۍ سُنٛد احساسِ کمتری، یُس امہِ کتھِ ہُنٛد اظہار چھُ کہِ سُہ چھُ یہِ محسوٗس کران کہِ تٔمۍ سٕنٛدِ غٲصبیتہٕ باوجوٗد چھُ کٲشُر پننِس عقیدتس تحت عیٖد تہِ مناوان۔ ویسے تہِ چھُ کٲشرِ عوامُک یہِ عزم کہِ بھارتی بربریتہٕ باوجوٗد روزو أسۍ پنٕنۍ بٔڑۍ دۄہ مناوان تہٕ بھارتی سامراجس دِمو أسۍ پننہِ مزاحمت سۭتۍ دیوارس پٮ۪ٹھ یہِ لیکھِتھ کہِ أسۍ ہٮ۪کو نہٕ قطعاً تہِ غُلٲمی پٮ۪ٹھ قناعت کٔرِتھ کینٛہہ۔ ہاں، سٲنۍ اصل عیٖد آسہِ تیٚلی، ییٚلہِ أسۍ یہِ غٲصِب بھارت ییٚمہِ ریاستہٕ منٛزٕ مُکمل بے دخل کرون۔